نان ٹیکنیکل کٲنٛسہِ چھِنہٕ ڈِپلوما نہ چھِ ڈِگری تِم چھِ سٲلِم أنۍ باغبان گاڈنر أنۍ مٕتۍ لگٲمٕتۍ چھِکھ آٹ ڈرٛیسِنٛگ کلاسس منٛز اَتہِ چھِ سٲلِم مُلٲزمن ہٕنٛدۍ لٔڑکہٕ تھٲیمٕتۍ تِمو ایچ ڈی ایفس پٮ۪ٹھ کہِ کرٛیری ہاسپِٹل کٔرۍتو پوٗرٕ پٲٹھۍ مٲینہٕ اَتہِ وٕچھتہٕ اگر یِم ڈیوٗٹی دِوان چھِنہٕ اَتہِ کِہیٖنۍ یِمن کِتھ پٲٹھۍ چھُ تنخواہ رِلیٖز کران کہِ اگر میٲنِس بچس کانٛہہ چیٖز گوٚو یُس تہِ وٕنکیٚنس ڈیوٗٹی پٮ۪ٹھ سٹاف تَتہِ اوس یُس وٕنکیٚس تَتہِ ایویلیبٕل اوس نہٕ کِہیٖنۍ تِم تھاوَکھ نہٕ بہٕ کٕہٕنۍ تھاوَن نہٕ بہٕ سیوٚد تِمن ساروِین ہٕنٛدۍ مےٚ حالت گژھِ تَمہِ کھۄتہٕ بدتر حالت کَرٕ بہٕ تِم تِمن گژھِ احساس گژھُن کہِ یہِ کُہُنٛد بَچہٕ اوس یہِ چھُ مےٚ چھُ وٕنکیٚس طاقت بہٕ ہٮ۪کَن بَچہِ دہلی تہِ واتنٲیِتھ مگر یُس نہٕ آسہِ کٲنٛسہِ غریٖب سُنٛد بَچہِ سُہ کیٛاہ ہیٚکہِ کٔرِتھ یہِ بِچور چھُ موٚزوٗر باپ یہِ کیٛاہ کَرِ بَچَس بسم اللہ الرحمن الرحیم السلام علیکُم ناظریٖن آپ دیکھ رہے ہیں کشمیٖر کرٛاوُن اور مےٚ عرفان تِلگامی نظر کرام اس وقت میں موجود ہوں جی ایم سی بارہمولہ میں اور یہاں پہ کریری کی دو فیملیز جو ہے وہ یہ کلیم کر رہی کہ اگرچہ ان کے بچوں کو آوارہ کتوں نے کاٹا تھا اس کے بعد اگرچہ وہ سب ڈسٹرکٹ ہاسپٹل کریری گئے تھے لیکن وہاں پہ ڈاکٹر اویلیبل نہیں تھے وہاں پہ کوئی سرجن ہوتے وہ وہاں سے نکل چکے تھے یہ کلیم کر رہی ہے کریری سے جو دو فیملیز اس وقت یہاں پہ آئی ہیں ان کا یہ کہنا ہے کہ یہاں پہ ڈاکٹر صاحب نے یہ کہا اگر یہ جلدی یہاں پہ نہ پہنچے ہوتے تو خدا نہ خواستہ ان بچوں کی موت بھی واقع ہوئی ہوتی بہرحال آپ پہلے سنیے کہ وہ دو فیملیز کیا کہتی ہیں اس حظ کریری ہاسپٹلس منز بچہ سنز کنڈیشن یس اس واریاہ سیریس تتہِ حظ وٕچھ اَسہِ یُس زَن سٔرجَن چھُ اوسمُت تِم چھِ آمٕتۍ صُبحٲے تِمو چھِ اَرایوَل ساین کوٚرمُت تہٕ درٛامٕتۍ چھِ بی ایم او صٲب تہِ نہ حظ ٲسۍ نہٕ آن ڈیوٗٹی پرٛزَنٛٹ تَتہِ کِہیٖنۍ تَتہِ حظ صرف ڈاکٹر آصِف صٲب تِم ڈاکٹر یِم زَن پرٛٮ۪تھ کُنہِ چیٖزَس منٛز بِچٲرۍ بکار یِوان چھِ تِمو حظ یوٗتاہ تِمَن پاسِبٕل گوٚو تِمو ہیوٚک تیوٗتاہ کٔرِتھ مگر أمِس بَچَس حظ ٲس واریاہ ضروٗری سٔرجَن سٕنٛز ضوٚرَتھ تِکیٛازِ أمِس ٲس بٕلیٖڈِنٛگ گژھان اَتھ بٕلیٖڈِنٛگ دوران حظ ہیٚکہِ أمِس ڈٮ۪تھ تہِ گٔژھِتھ ییٚتہِ حظ ووٚن اَسہِ ڈاکٹر صٲبو کہِ اگر تُہۍ 5 مِنٹ لیٹ گٔیو بَچہِ سُنٛد بَچُن اوس نہٕ مُمکِن کِہیٖنۍ یہِ لاپَروٲہی اَتھ لاپَروٲہی خٲطرٕ حظ چھِ أسۍ تَمام یِم تہِ ایتھارٹیٖز چھِ تِمَن چھِ أسۍ کَران گُزٲرِش کہِ کرٛیری ہاسپِٹَل کٔرۍتو پوٗرٕ پٲٹھۍ مٲینہٕ اَتہِ وٕچھتہٕ اگر یِم ڈیوٗٹی دِوان چھِنہٕ اَتہِ کِہیٖنۍ یِمَن کِتھ پٲٹھۍ چھُ تَنخواہ رِلیٖز کَران یِم کرٛیٖرٕکۍ بَچہِ کیٛازِ چھِ یِوان بارہمولہ رٮ۪فَر کَرنہٕ یہِ حظ نہ حظ کٕہٕنۍ اوس نہٕ تَتہِ اٮ۪ویلیبٕل تَتہِ حظ اوس صرف ڈاکٹر آصِف اٮ۪ویلیبٕل بی ایم او صٲب تہِ حظ چھُنہٕ کُنہِ کارِ ہُنٛدُے سُہ چھُ تَتہِ یِوان اورٕ سُہ چھُ آسان دۄہَس تَتہِ نَژٲنی یوت کٲما کارا چھُنہٕ کَران کِہیٖنۍ یُس تِمَن پَنٕنۍ ڈیوٗٹی چھِ تِم ڈیوٗٹی چھِنہٕ تِم نِوان حظ کِہیٖنۍ اَتہِ حظ چھِ ڈیوٗٹی پٮ۪ٹھ تِم آن ڈیوٗٹی ہاوان یِمَن اَرایوَل ہورٕ نہ حظ چھِنہٕ ڈیوٗٹی پٮ۪ٹھ موٗجوٗد وٕنکیٚنَس کِہیٖنۍ تہٕ اَسہِ حظ پیٚیہِ بَچہٕ والٕنۍ وٕنکیٚنَس یور ڈِسٹرک ہاسپِٹَل بارہمولہ اگر نہٕ أسۍ یور ٹایمَس پٮ۪ٹھ بَچہٕ واتناووکھ سانہِ بَچَن ہٕنٛز زِندگی حظ ٲس بَچٕنۍ مُشکِل کانٛہہ چیٖز تَتہِ اٮ۪ویلیبٕل صرف حظ اوس ڈاکٹر آصِف صٲب تَتہِ وٲحِد ڈاکٹر یِمو یِمَن تھوڑا بہت یوٗتاہ تِمَن پاسِبٕل گوٚو تیوٗتاہ ہیوٚک تِمو کٔرِتھ تَمہِ مٔزیٖد نہ حظ اوس نہٕ اوس ڈاکٹر کانٛہہ سٔرجَن تَتہِ نہ اوس بی ایم او تَتہِ بِلکُل حظ لاپَروٲہی لاپَروٲہی حد کھۄتہٕ زیادٕ لاپَروٲہی آ اٮ۪مبُلٮ۪نٕس ڈرٛایوَر حظ آو ڈرٛیسِنٛگ کَرنہٕ خٲطرٕ اَنٕنۍ تہِ اوس نہٕ ڈرٛیسِنٛگ خٲطرٕ پَتہٕ حظ آو ڈاکٹر آصِف پانَے ییٚلہِ تِمو وٕچھ اَتہِ چھُنہٕ کٕہٕنۍ موٗجوٗد تِمو حظ کٔر پانَے ڈرٛیسِنٛگ تَتہِ أسۍ چھِ گُزٲرِش کَران ہایَر اٮ۪تھارٹیٖزَن یِہوٚے چیٖز کہِ اَسہِ کٔرۍتو اَتہِ بی ایم او تہِ کٔرِو چینٛج اَتہِ یِم ڈاکٹر یِم ناقٲبِل ڈاکٹر اور کرٛیٖر چھِکھ أنۍمٕتۍ اَسہِ یِم زَن ڈیوٗٹی ہِنٛدِس ناوَس پٮ۪ٹھ لوٗٹان چھِ اَتہِ ڈیوٗٹی چھِنہٕ دِوان کینٛہہ تَنخواہَن چھِ پَنٕنۍ نِوان تہٕ یِمَن پیشَنٹَن ہِنٛدۍ زِندگی ہَن سۭتۍ کھِلواڑ کَران تۄہہِ وٕنکیٚس وَنان مےٚ چھُ ناو سعید نصیٖر بُخاری بہٕ چھُس خۄدایَس تہٕ رسوٗلَس سۭتۍ وعدٕ کَران یہِ چیٖز کہِ اگر میٛٲنِس بَچَس کانٛہہ چیٖز گوٚو یُس تہِ وٕنکیٚنَس ڈیوٗٹی پٮ۪ٹھ سٹاف تَتہِ اوس یُس وٕنکیٚس تَتہِ اٮ۪ویلیبٕل اوس نہٕ کِہیٖنۍ تِم تھاوَکھ نہٕ بہٕ کٕہٕنۍ تھاوَن نہٕ بہٕ سیوٚد تِمَن ساروِین ہٕنٛدۍ مےٚ حالت گژھِ تَمہِ کھۄتہٕ بدتر حالت کَرٕ بہٕ تِہٕنٛز تِمَن گژھِ احساس گژھُن کہِ یہِ کُہُنٛد بَچہٕ اوس یہِ چھُ مےٚ چھُ وٕنکیٚس طاقت بہٕ ہٮ۪کَن بَچہِ دہلی تہِ واتنٲیِتھ مگر یُس نہٕ آسہِ کٲنٛسہِ غریٖب سُنٛد بَچہِ سُہ کیٛاہ ہیٚکہِ کٔرِتھ یہِ بِچور چھُ موٚزوٗر باپ یہِ کیٛاہ کَرِ بَچَس یہِ کُس مطلب ٹیکنِکَل کٲنٛسہِ چھِنہٕ ڈِپلوما نہ چھِ ڈِگری تِم چھِ سٲلِم أنۍ باغبان گاڈنَر أنۍ مٕتۍ لگٲمٕتۍ چھِکھ آٹ ڈرٛیسِنٛگ کلاسَس منٛز اَتہِ چھِ سٲلِم مُلٲزمَن ہٕنٛدۍ لٔڑکہٕ تھٲیمٕتۍ تِمو ایچ ڈی ایفَس پٮ۪ٹھ تِمَن چھِنہٕ پَتہٕ ڈرٛیسِنٛگ چھِ کیٛاہ نہ چھِ تِمَن پَتہٕ ریبیٖز کِتھ پٲٹھۍ کَرو یہِ چھِنہٕ آی ایم آی وی چھِنہٕ تِمَن تَگان کَرُن کِہیٖنۍ تِم چھِکھ تھٲیمٕتۍ اَتہِ أنٛدرٕ دوس چھِ آسان تِم اورٕ یورٕ پھیران ہَسپتالَس منٛز بَس اِلٹرٛیٹ سٲلِم اِلٹرٛیٹ نان ٹیکنِکَل سٲلِم اٮ۪مبُلٮ۪نٕس ڈرٛیورَن کٔر پانَے سُہ اوس یِتھ پٲٹھۍ کَران ڈرٛیسِنٛگ زَن اوس سُہ ریگہٕ مال دِوان لَبہِ تِتھٕے پٲٹھۍ اوس سُہ ڈرٛیسِنٛگ کَران مہربٲنی کٔرِتھ گژھِ اَتھ پٮ۪ٹھ نظر ژھٕنِنۍ یِم اِنجری آسہٕ ییٖژاہ ڈیٖپ أمِس یِم اِنجری وٕچھِتھ حظ آو یِوان مطلب ییٚتہِ حظ سیوٚد اوس أمِس یِوان اِنٹرنَل آرگَن ٲسۍ أمِس یِوان أمِس بوزنہٕ ییٖژاہ ڈیٖپ تۄہہِ وٕچھِو پانہٕ تہِ تۄہہِ کوٚروٕ پانہٕ تہِ شوٗٹ یہِ چھُ کٕلوز ٹُو برٛین مَسلہٕ یہِ یوٗتاہ سیٖریَس مَسلہٕ اوس کہِ اَتھ ووت نہٕ وقتَس پٮ۪ٹھ ٹرٛیٖٹمٮ۪نٛٹ کِہیٖنۍ تُہۍ وٕچھِو وٕ یہِ کۭژاہ لاپَروٲہی چھِ 5 وُہُر بَچہِ چھِ یہِ اَکھ بیٛاکھ چھِ 3 وُہُر 4 بَچہِ مےٚ حظ کھیوٚو بَچہِ حظ کھیوٚو ہُنیو تہٕ بہٕ حظ ووتُس کرٛیٖر ہاسپِٹَل تَتہِ حظ ووٚنُکھ تَتہِ حظ کوٚرُکھ نہٕ ڈرٛیسِنٛگ تٔمِس کِہیٖنۍ تَتہِ حظ کوٚرُکھ صرف یِکیٛاہ چھِ اَکھ دوٚپُکھ یہِ واتناوَن شہر نَتہٕ واتناوَن وَرمُت بہٕ حظ مےٚ حظ ٲس بایِک سۭتۍ بہٕ حظ گوٚوُس مجبوٗر مےٚ کٔر بایِک سۭتۍ واتنووُمَس یور حظ تَتہِ حظ اوس نہٕ کٕہٕنۍ میٛانہِ حِساب نوٚنُے کانٛہہ تَتہِ اوس نہٕ نوٚنُے کانٛہہ أمِس دِژٕکھ نہٕ تَتھ پھَش تہِ کِہیٖنۍ توتہِ اَنَس کیٛاہ چھِ وَنان پھَش رَژھا تَتھ خوٗن ووٗن کَران صاف سُہ تہِ کوٚرُکھ نہٕ أمِس کِہیٖنۍ أمِس معموٗلی کوٚرُکھ أمِس ٹٮ۪کنَس اَکھ تہٕ ووٚنُکھ یہِ واتناوان ژٕ فوراً یور کیٛاہ چھِ وَنان بارہمولہ بہٕ چھُس یژھان اپیٖل کَرٕنۍ کیٛاہ چھِ وَنان اَتھ ہاسپِٹَل یِم اَتہِ چھِ مہٕ تھٲیمٕتۍ اَتہِ یِم اَتھ جایہِ گژھن مطلب اَصٕل نَفر آسٕنۍ یِمَن احساس آسہِ پنٛنہِ ذِمہٕ دٲری ہُنٛد یَژھان یِم جان چھِ آسان یہِ جان آسان قۭمتی
बहरहाल इस हवाले से ज़रूर बीएमओ क्रीरी के साथ साथ सीएमओ बारामूला को कड़े से कड़े इकदाम उठाने चाहिए और देखना चाहिए कि आखिर अगर डॉक्टर साहब की ड्यूटी थी तो वो क्यों 1 बजे से पहले निकलते हैं या 2 बजे से क्यों वो वहाँ से निकल जाते हैं। बहरहाल नाज़रीन मज़ीद खबरों और अपडेट्स के लिए आप देखते रहिए कश्मीर क्राउन। मुझे दीजिए इजाज़त, वीडियो जर्नलिस्ट खान आबिद के साथ, अल्लाह निगेबान। Rakib Sir's Excellence Parepura Srinagar offers coaching for 11th, 12th Arts and Commerce all subjects with Valley's top faculty on board. Visit Rakib Sir's Excellence Parepura Srinagar. Call on 9622-888-333, 9469-888-333.